شیعہ چھُ کافر، یعنی شیعہ چھُنہٕ صحابن مانان کِہیٖنۍ تہِ نہٕ، شیعہ چھُ صحابن اِنکار کران، اَمہِ موٗجوٗبن چھِ شیعہ کافر۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. وبه نستعين، إنه خير الناصرين ومعين. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ سارنٕے عزیٖزَن خوش آمدید بیٚیِس أکِس نٔوِس درسَس منٛز۔ ویٖڈیو شروٗع کرنہٕ برونٛٹھ چھِ عزیٖزَن یِوان درخواست کرنہٕ، ویٖڈیو وٕچھزیو اَنٛدَس تامَتھ، کیونکہ یہِ ویٖڈیو چھُ واریاہ زیادٕ ضروٗری۔ سۭتۍ سۭتۍ کٔرۍزیو پنٛنٮ۪ن یارَن دوستَن سۭتۍ تہِ شیئر تہٕ پَنٕنۍ کومٮ۪نٛٹ ترٛٲیزیو حتماً کومٮ۪نٛٹ باکسَس منٛز۔ یِتھ کٔنۍ زَن تۄہہِ برونٛہہ کَنٮ۪تھ وٕچھمُت آسہِ کومٮ۪نٛٹَن منٛز کہِ شیعہ چھُ کافر، یعنی شیعہ چھُنہٕ صحابن مانان کِہیٖنۍ تہِ نہٕ، شیعہ چھُ صحابن اِنکار کران، اَمہِ موٗجوٗبن چھِ شیعہ کافر۔ یہِ آسیو تۄہہِ واریاہ زیادٕ وٕچھمُت تہِ ییٚمہِ برونٛٹھ۔ سٲنِس کومٮ۪نٛٹ باکسَس منٛز تہِ آسَن یِژھ کومٮ۪نٛٹ تۄہہِ واریاہ نظرِ گٔمژٕ۔ اَتھ مُتعلِق کینٛہہ لۄکٕٹ مۄکٕٹ جانکٲری کہِ آیا أسۍ ہٮ۪کوا أمِس شیعس کافر ؤنِتھ کِنہٕ نہ؟ ییٚمِس شیعس ژۄپٲرۍ آلو چھُ وَسان کہِ یہِ شیعہ چھُ کافر، ییٚمِس شیعس ژۄپٲرۍ ناد چھِ دِوان کہِ یہِ شیعہ چھُ کافر، أسۍ وٕچھو أمِس کٲفِر آسنُک وجہ کیٛاہ چھُ۔ أسۍ اگر وٕچھو، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو فرموو، مےٚ پتن گژھن میٲنِس اُمتس 73 فرقہٕ، یِمو منٛز اکھ فرقہٕ فقط نجات یافتہٕ آسہِ۔ ییٚتنَس کرو أسۍ اکھ کتھ، اگر زن اسہِ شیعن ژۄپٲرۍ وننہٕ چھِ یِوان یِم شیعہ چھِ کافر، گۄڈٕنیتھ وٕچھو أسۍ امہِ کافرُک معنی کیٛاہ چھُ۔ اسہِ چھِ پتھ کُنتھ اتھ مُتعلِق واریاہ زیادٕ کتھٕ ونِمژن، اسہِ چھِ پتھ کُنتھ اتھ مُتعلِق واریاہ زیادٕ یعنی تشریحات دِژمژن کہِ اکھ کافر کس ہٮ۪کو أسۍ ؤنِتھ۔ کافر گوٚو سُہ اسلامس منٛز یُس کافر، چاہے اہلِ سُنت آسن یا چاہے شیعہ آسن، اہلِ تشیع آسن، پرٛٮ۪تھ کانٛہہ چھُ یتھ کتھِ سۭتۍ مُتفق۔ کافر چھُ ونان تٔمِس شخصس یُس خدایس، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس تہٕ خداے سٕنٛدٮ۪ن فرامینن انکار کرِ، تٔمِس چھِ ونان کافر۔ یِم خداین اسہِ پٮ۪ٹھ واجبات تھٲومٕتۍ چھِ، تِمن انکار کرِ۔ مثلاً خداین چھُ ووٚنمُت نماز چھِ واجب، بہٕ کرٕ نمازِ انکار، نماز چھِنہٕ کِہیٖنۍ تہِ نہٕ، العیاذ باللہ۔ یہِ چھُ کافر بنان۔ خب، سُہ انسان یُس خدایس، پیغمبرس، خداے سٕنٛدٮ۪ن فرامینن انکار کرِ، أمِس چھِ ونان کافر۔ وۄنۍ وٕچھو ییٚتنَس کتھ اکھ، کہِ اگر اکھ شخص اصحابِ کرامن مانان چھُنہٕ کِہیٖنۍ تہِ نہٕ، یہِ چھُ اعتقاد۔ مثلاً پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس ٲسۍ واریاہ زیادٕ اصحاب۔ بہٕ چھُس مولا امیر علیہ السلام سُنٛد مانن وول، تہٕ بیٛاکھ چھُ حضرت ابو بکر رضی اللہ تعالیٰ عنہ سُنٛد، یا چھُ حضرت عثمان یا حضرت عمر رضی اللہ تعالیٰ عنہ سُنٛد مانن وول۔ کیٛاہ یِم اکھ تہٕ أکِس چھِنہٕ یِم مانان کِہیٖنۍ تہِ نہٕ؟ کیٛاہ یِم ہٮ۪کو أسۍ کافر ؤنِتھ؟ نہ، کافر ہٮ۪کو نہٕ ؤنِتھ کِہیٖنۍ تہِ۔ دِقت تھٲیزیو، برونٛہہ کُن چھِ یِمن تشریح بیٚیہِ ہُنٛد دِنۍ۔ یُس یِمن اکھ أکِس مانہِ نہٕ کِہیٖنۍ، أمِس ہٮ۪کو نہٕ أسۍ کافر ؤنِتھ لفظن کِہیٖنۍ تہِ نہٕ۔ یہِ تہِ چھُ مانان حضرت ابو بکر رضی اللہ تعالیٰ عنہ اوس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد اصحاب، ہُہ تہِ چھُ مانان مولا امیر المؤمنین علیہ السلام اوس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدیو خاص اصحابو منٛز اکھ اصحاب۔ خب، گوٚو یِم کتھ چھِ دُشوے مانان۔ وۄنۍ چھِ ییٚتَس گژھان اَسہِ اختلاف۔ کیٛاہ سا؟ شیعہ چھِنہٕ مانان یِمن خلفان کِہیٖنۍ تہِ نہٕ، اَمہِ موٗجوٗبن چھِ یِم کافر بنان، یُس زن سراسر غلط، یعنی اصلاً أسۍ غلط آیڈیالجی ونو، یتھ زن أسۍ ونو اصلاً چھُ یہِ منطقی لحاظ تہِ غلط۔ أسۍ ہٮ۪کو نہٕ أمِس کافر ؤنِتھ کِہیٖنۍ تہِ نہٕ۔ اگر نہٕ اکھ شیعہ أکِس اصحابس مانان چھُنہٕ کِہیٖنۍ، أکِس اصحابس پٮ۪ٹھ چھُس نہٕ اعتقاد کِہیٖنۍ، أمِس ہٮ۪کو نہٕ کافر ؤنِتھ۔ کیٛازِ؟ پیغمبرس چھِ مانان، خدایس چھِ مانان، خداے سٕنٛدٮ۪ن احکامن چھِ مانان، اصحابس چھُنہٕ مانان کِہیٖنۍ، سُہ گوٚو الگ کتھ۔ گوٚو أسۍ ہٮ۪کو نہٕ أمِس شیعس کافر ؤنِتھ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ چھِ ییٚتنَس کتھ اکھ، اگر کانٛہہ شخص مولا امیر المومنین علیہ السلامس پنُن خلیفہٕ مانان چھُ، اگر کانٛہہ شخص مولا امیر المومنین علیہ السلامس پیغمبر سُنٛد جانشین مانان چھُ، اگر کانٛہہ شخص مولا امیر المومنین علیہ السلامس تہٕ تٔمۍ سٕنٛدٮ۪ن امامن، تٔمۍ سٕنٛدٮ۪ن باقین فرزندن پیغمبرس پتہٕ تٔمۍ سٕنٛدۍ امام مانان چھُ، یِم چھِ کافر بنان۔ کیٛازِ چھِ کافر بنان؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو اگر پانہٕ اعلان کوٚر کہِ مےٚ یۄس تۄہہِ تامتھ دیٖن واتنوو، مےٚ چھَنہٕ تتھ کِہیٖنۍ ضروٗرت، الا المودۃ فی القربیٰ، تُہۍ کٔرِو میٛانٮ۪ن قرابہٕ دارن سۭتۍ، میٛانٮ۪ن اہل بیتن سۭتۍ محبت۔ یا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو فرموو، مےٚ ترٛٲے تۄہہِ منٛز زٕ گِران قدر چیٖز، اکھ قرآن بیٚیہِ اہل بیت۔ وۄنۍ چھِ یَتھ منٛز بیٛاکھ اکھ سوال وۄتھان کہِ اہل بیتو سۭتۍ مُراد کٕم حض چھِ؟ کیٛاہ اہل بیتو سۭتۍ چھا مُراد تمام تِم یِم پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس گرس منٛز ٲسۍ، پیغمبرس ییٖژاہ ہمسر آسہٕ، تِم سارے چھا اتھ اہل بیت کِس زُمرس منٛز یِوان؟ کیٛاہ تِم سارے چھا اتھ اہل بیت کِس لفظس منٛز یِوان؟ نہ، قطعی چھِنہٕ۔ کیٛازِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس ٲس پتہ کہِ مےٚ پتن کٕمن سۭتۍ یی ظُلم کرنہٕ، مےٚ پتن کٕم یِن جُدا کرنہٕ، مےٚ پتن کٕم یِن الگ کرنہٕ۔ اَمہِ موٗجوٗبَن کوٚر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو گۄڈٕ یہِ چیٖز بیان کہِ میانٮ۪ن قرابت دارن سۭتۍ، میانٮ۪ن اہل بیتن سۭتۍ کٔرِو محبت۔ سُہ اہل بیتُک لفظ کتہِ درٛاو نوٚن؟ ییٚلہِ عیٖسٲیی آے یَوَے عیٖدِ مُباہِلُک دۄہ، ووٚنُکھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس کہِ دوٚپہَس، تُہۍ أنِوُکھ پنٕنۍ اہل بیت، أسۍ اَنوکھ پنٕنۍ، تَمہِ پتہٕ کرو اکھ أکِس خٲطرٕ دُعا۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو اوٚن نہٕ کٕہٕنۍ سوائے مولا امیر المؤمنین علیہ السلامس، سوائے حضرت فاطمہ زہرا سلام اللہ علیہا، سوائے حسنین علاوٕ اوٚنُن نہٕ کٕہٕنۍ۔ اتَتھ چھُ یہِ ہٲوِتھ دِوان۔ کیٛازِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ہیٚکہِ حضرت زہرا سلام اللہ علیہس بجایہِ بدل کٲنٛسہِ پننہِ ہمسر أنِتھ، وَلہٕ سا ژٕ یہِ تٔمۍ سٕنٛزِ جایہِ۔ نہ، یۄس جاے حضرت زہرا سلام اللہ علیہا چھِ، سۄ ہیٚکہِ نہٕ تٔمۍ سٕنٛز بیٛاکھ کانٛہہ ہمسر نِتھ کِہیٖنۍ تہِ نہٕ۔ تَتھ جایہِ ہیٚکہِ نہٕ تٔمۍ سٕنٛز کانٛہہ ہمسر وٲتِتھ کِہیٖنۍ تہِ نہٕ۔ یا یِتھَے کٔنٮ۪تھ حضرت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو ییٚلہِ آیہِ تطہیر نٲزِل گٔے، تَتَس تہِ آیہِ نہٕ حضرت زہرا سلام اللہ، امیر المؤمنین علیہ السلام، حسنینن علاوٕ آو نہٕ کٕہٕنۍ تَتَس۔ گوٚو یہِ چھُ اعلان اَسہِ دِوان کٔرِتھ کہِ پیغمبر سٕنٛدۍ اہل بیت کٕم چھِ، کہِ کٕم ہٮ۪کن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس اَتھ اہل بیت کِس شانس منٛز یِتھ۔ گوٚو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اگر ووٚن کہِ میانٮ۪ن اہل بیتن سۭتۍ تھٲیِو محبت، تِم اہل بیت چھِ وٕچھِنۍ تِم کٕم چھِ۔ تِم چھِ تِمے اہل بیت یِم زن اتھ آیہِ تطہیرس منٛز ٲسۍ۔ تِم چھِ تِمے اہل بیت یِم زن آیہِ مباہلس تمیُک دفاع کرنہِ درٛاے۔ گوٚو یِم چیٖز چھِ دِقت سان تھاوٕنۍ۔ گوٚو وۄنۍ اگر کانٛہہ مولا امیر المؤمنین علیہ السلامس مانان چھُ، وۄنۍ اگر کانٛہہ حضرت حسنینن مانان چھُ، وۄنۍ اگر کانٛہہ اہل بیتن مانان چھُ، وۄنۍ اگر کانٛہہ 12 امامی چھُ، یُس 12 امامن مانان چھُ، یُس زانان چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتہٕ چھِ أمۍ سٕنٛدۍ 12 خلیفہٕ امام، تٔمِس ہٮ۪کو نہٕ کافر ؤنِتھ۔ عقلہِ نِش اگر أسۍ استفادٕ کرو، أسۍ ہٮ۪کو نہٕ أمِس کافر ؤنِتھ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ چھِ یِوان واریاہ زیادٕ لُکھ تِم، یِم زَن کافر کافر نعرٕ چھِ دِوان اَسہِ۔ تَتھ ہٮ۪کو نہٕ أسۍ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ یہِ چھُ عقلہِ ہٕنٛز، تَتھ وَنو أسۍ کمزوٗری، کہِ تٔمِس چھُ باسان یِم چھِ کافر، جبکہِ شاید تٔمِس کافرُک معنی تہِ چھُنہٕ پَتہ۔ تُہۍ اگر وٕچھِو، أسۍ ہٮ۪کو نہٕ اہلِ کِتابَن تہِ کافر ؤنِتھ، یعنی یِم زَن عیٖسٲیی چھِ، یِم زَن باقٕے یعنی اہلِ کِتاب چھِ، یِمَن تہِ ہٮ۪کو نہٕ أسۍ کافرُک لقب دِتھ، کیٛازِ یِم تہِ چھِ اقرار تھاوان خدا چھُ۔ وۄنۍ چھِ تٔمِس یِم شریٖک زانان، یعنی أمِس وَنو أسۍ مُشرِک، کافر وَنوَس نہٕ، دِقت چھَنہ کَرٕنۍ۔ گوٚو وۄنۍ یُس خۄدایَس تہِ مانان آسہِ، رسوٗلَس تہِ مانان آسہِ، قرآنَس تہِ مانان آسہِ، احکامِ شرعیَن تہِ مانان آسہِ، تٔمِس کَمہِ حساب وَنو أسۍ کافر؟ تٔمِس کَمہِ حساب وَنو أسۍ یہِ چھُ کافر؟ یا یِتھَے کٔنٮ۪تھ مولا امیر المؤمنین علیہ السلام سٕنٛدِس محبتَس منٛز چھِ دِوان کافرُک لقب، جبکہِ أسۍ اگر وٕچھو، اگر أسۍ باقیَن اصحابَن مانو نہٕ کِہیٖنۍ، اشکال چھُنہٕ کِہیٖنۍ تہِ، کافر ہٮ۪کو نہٕ ؤنِتھ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ اگر نہٕ کانٛہہ شخص مولائے متقیان امیر المؤمنین علیہ السلامس مانہِ کِہیٖنۍ تہِ نہٕ، وۄنۍ اگر نہٕ کانٛہہ شخص مولائے متقیان امیر المؤمنین علیہ السلامس انکار کرِ، أمِس تہِ وَنو نہٕ أسۍ کافر کینٛہہ۔ البتہ یَتَتھ چھِ کینٛہہ چیٖز۔ مولا امیر المؤمنین علیہ السلامس متعلق آو وننہٕ، مولا امیر المؤمنین علیہ السلام چھِ جنتُک تہٕ جہنمُک تقسیٖم کرن وول، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان۔ دوٚیِم چیٖز، مولا امیر المؤمنین چھِ حوض کوثرُک تقسیٖم کرن وول۔ دوٚیِم چیٖز، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان۔ ترٛیٚیِم چیٖز، مولا امیر المؤمنین علیہ السلامس سۭتۍ یُس محبت کرِ، سُہ چھُ مؤمن، یُس أمِس سۭتۍ نفرت کرِ، سُہ چھُ منافق۔ گوٚو یِم ترٛےٚ چیٖز، یِم زن خاص ترٛےٚ چیٖز چھِ، وُنہِ چھِ واریاہ چیٖز، اگر تِم واضح سان بیان کرو، واریاہ ٹایم لگہِ۔ شارٹ کٹس منٛز یِم ترٛےٚ چیٖز، یِم زن مولا امیر المؤمنین علیہ السلامس سۭتۍ وننہٕ چھِ آمٕتۍ۔ گوٚو اگر کانٛہہ مولا امیر المؤمنین سُنٛد دُشمن آسہِ، حتماً مولا امیر المؤمنین روزِ نہٕ تٔمِس رٲضۍ کِہیٖنۍ تہِ نہٕ۔ حتماً تٔمۍ سٕنٛز جاے آسہِ جہنمس منٛز، کیٛازِ یُس مولا امیر المؤمنین علیہ السلام سُنٛد دِل دُکھاوِ، مولا امیر المؤمنین کتہِ دِیہِ تٔمِس جنتس منٛز جاے؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد فرمان چھُ، جنت تہٕ جہنم کرِ تقسیٖم امیر المؤمنین۔ دوٚیِم چیٖز، حوض کوثر دی امیر المؤمنین علیہ السلام پننٮ۪ن یارن دوستن، وۄنۍ یُس تٔمۍ سُنٛد دُشمن آسہِ، سُہ کپٲرۍ دِیَس؟ گوٚو یِم چھِ لۄکٕٹۍ لۄکٕٹۍ چیٖز، اگر أسۍ واضح سان یِم بیان کرو، واریاہ ٹایم لگہِ، مگر تیوٗتاہ ٹایم چھُنہٕ اَسہِ نِش کِہیٖنۍ۔ یِم چھِ لۄکٕٹۍ لۄکٕٹۍ چیٖز۔ گوٚو اگر نہٕ اکھ اِنسان ہُمن سۭتۍ محبت تھاوِ کِہیٖنۍ تہِ نہٕ، اگر نہٕ اکھ اِنسان ہُمن مانہِ کِہیٖنۍ، اشکال چھُنہٕ کِہیٖنۍ، تٔمِس گژھِ نہٕ زرٮ۪ر۔ البتہ اگر کانٛہہ مولا امیر المؤمنین علیہ السلامس سۭتۍ دُشمنی تھایہِ، أمِس چھُ واریاہ زرٮ۪ر، أمِس چھُ واریاہ نۄقصان تُلُن۔ گوٚو اَمہِ موٗجوٗبَن چھُ مولا امیر المؤمنین علیہ السلام سُنٛد اقرار کرُن، مولا امیر المؤمنین علیہ السلامس سۭتۍ محبت کرُن پرٛٮ۪تھ أکِس مُسلمانس پٮ۪ٹھ واجب۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان۔ بر زجر و خولی، شمر و ساربان، هر ابن ملجم.